أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإن كنتم في ريب مما نزلنا على عبدنا فأتوا بسورة من مثله وادعوا شهداءكم من دون الله إن كنتم صادقين. فإن لم تفعلوا ولن تفعلوا فاتقوا النار التي وقودها الناس والحجارة أعدت للكافرين. وإن كنتم في ريب، وۄنۍ اگر تُہۍ، بیٚیہِ اگر تُہۍ شکس منٛز چھِو، مما نزلنا على عبدنا، تتھ متعلق یُس اَسہِ نٲزِل کوٚر پننِس خاص بندس، یعنی حضرت محمد صلی اللہ علیہ وسلمن پٮ۪ٹھ، فأتوا بسورة من مثله، تیٚلہِ أنۍتو تُہۍ کانٛہہ سوٗرٕ أتھۍ برابر، أتھی ہیوٗ۔ وادعوا شهداءكم، بیٚیہِ بُلٲیہوکھ پنٕنۍ مددگار، من دون الله، اللہ تعالیٰ ہس بغٲر، إن كنتم صادقين، اگر تُہۍ پٔزیٖر چھِو۔ فإن لم تفعلوا، وۄنۍ اگر نہٕ تُہۍ ہیٚکِو کٔرِتھ، ولن تفعلوا، تہٕ ہرگز ہیٚکِو نہٕ کٔرِتھ، فاتقوا النار التي، تیٚلہِ کھوٗژِو تتھ نارس نِش، وقودها الناس والحجارة، ییٚمِچ ترٛشہِ آسن انسان تہٕ بیٚیہِ کنہِ، أعدت للكافرين، یُس تیار آو کرنہٕ کٲفرن خٲطرٕ۔ یِمن دۄن آیتن منٛز چھِ اللہ تعالیٰ حضرت نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ رسالتُک تذکر کران۔ امہِ برونٛہہ یِم آیہ کریم ٲسۍ، زٕ آیہ کریم، تتھ منٛز کوٚر اللہ تعالیٰ ہن توحیدُک تذکر مخصوٗص اندازس منٛز کہِ تُہۍ کٔرِو تٔمِس پروردگار سٕنٛز عبادت، ییٚمۍ پروردگارن تُہۍ پٲدٕ کٔرِوٕ، بیٚیہِ تُہنٛدۍ باب سب جد امجد پٲدٕ کٔرۍ، بیٚیہِ یِم تُہنٛدِ خٲطرٕ زٔمیٖن آسمان بنوو، زٔمیٖن بنووُن بستر، آسمان بنووُن تُہنٛدِ خٲطرٕ چھت، آسمان پٮ۪ٹھ کوٚرُن روٗد نٲزِل، تَمہِ سۭتۍ کٔرِن زٔمیٖن منٛز تُہنٛدِ خٲطرٕ مُختٔلِف پھل انتظام، کھٮ۪نٕکۍ انتظام۔ یِم سٲری چیٖز چھِ اللہ تعالیٰ کران پننہِ ذات۔ ییٚلہِ یہِ سورُے رۄب چھُ کران، تیٚلہِ کٔرِو تٔمِس پروردگار سٕنٛز عبادت، تیٚلہِ کٔرِو تٔمِس پروردگار سٕنٛز عبادت۔ تٔمِس سۭتۍ مہ ٹھہرٲوِن بیٚیہِ کانٛہہ شریٖک۔ یہِ اوس یِمن دۄن آیہ کریٖمن منٛز تذکر یُس امہِ برونٛٹھ آے۔ یِمن دۄن آیہ کریٖمن منٛز چھُ اللہ تعالیٰ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ رسالتُک تذکر انداز کران کہِ یُس قرآن مےٚ نٲزِل کوٚر پننِس مخصوٗص بندس پٮ۪ٹھ، اگر تُہۍ اتھ منٛز شک چھُو، اگر تُہۍ فی ریب، کانٛہہ شک چھُ اتھ منٛز یُس مےٚ نٲزِل کوٚر، علی عبدنا، پننِس بندس پٮ۪ٹھ، پننِس، اور عبد سۭتۍ چھُ مراد مفسر نزدیٖک حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ منٛز چھِ زٕ چیٖز یاد تھاوٕنۍ۔ اکھ چھِ اللہ تعالیٰ فرماوان، اگر تُہۍ معموٗلی شک آسِوٕ یتھ قرآن کِس نٲزِل کرنہٕ کِس بارس منٛز، کہِ نعوذ باللہ، یہِ ما چھُ حضور صلی اللہ علیہ وسلمو پانے کلام تیار کوٚرمُت، تیٚلے چھُ یہِ تۄہہِ منٛز اکھ انسان یُس میون مخصوٗص بندٕ چھُ، یُس میون مخصوٗص بندٕ چھُ، أمِس پٮ۪ٹھ یُس مےٚ قرآن نٲزِل کوٚر، یہِ چھُ بظٲہِر تُہنٛدِ جماعت منٛز اُمی، ان پڑھ۔ تُہۍ تہِ چھِو أتھۍ علاقس منٛز بسان، یتھ منٛز یِم حضرت محمد صلی اللہ علیہ وسلم بسان چھِ۔ تُہنٛز زبان تہِ چھِ عربی۔ اگر یِمن توٚگ تُہنٛدِ وننہٕ مُطابق یہِ قرآن بناوُن، تُہۍ تہِ أنۍتو یُتھُے قرآن، تُہۍ تہِ أنۍتو۔ اور قرآن چھُ بیان کران، فأتوا بسورة، تُہۍ أنِو کانٛہہ تہِ سوٗرٕ، کانٛہہ تہِ۔ عربی گرامر حساب چھِ، ییٚلہِ نکرہ استعمال چھُ گژھان الف لام بغٲر، سورہ، اَمیُک مطلب گوٚو کوئی بھی سورہ، کوئی بھی سورہ۔ سُہ چاہے لۄکُٹ ٲسِن یا بوٚڑ ٲسِن۔ اگر نہٕ بوٚڑ سوٗرٕ ہیٚکِو تُہۍ أنِتھ، کانٛہہ حصہٕ قرآنُک، چھوٹے سے چھوٹا ٹکڑا قرآن کا، یہ میں چیلنج کرتا ہوں آپ کو، تُہۍ أنۍتو سُہ تیٚلہِ تیار کٔرِتھ، تاکہِ مےٚ باسہِ تۄہہِ باسیو پننٮ۪ن دعوہن منٛز کہِ یہِ چھُ پٔزۍ پٲٹھۍ پانے بیان کوٚرمُت، پانے تیار کوٚرمُت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اللہ تعالیٰ چھُ یِمن دوٚیِم وَتھ بیان کران۔ تۄہہِ ما آسِوٕ خیال کہِ بہٕ چھُس دعویٰ تُہۍ کران، تنہا تنہا کٔرِو تیار؟ نہ۔ وادعوا شہداءکم، بُلٲیِو پنٕنۍ مددگار، بُلٲیِو پنٕنۍ۔ شہداء چھِ جمع، امیُک واحد چھُ شہیٖد، امیُک واحد چھُ شہیٖد۔ گوٚو اکھ معنی حٲضِر، اکھ معنی حٲضِر۔ چوٗنٛکہِ یُس گواہ چھُ آسان، تٔمِس تہِ چھِ وَنان عربی پٲٹھۍ شہیٖد، شاہد۔ چوٗنٛکہِ سُہ چھُ مجلِس منٛز موٗجوٗد آسان، تَوَے چھِ تٔمِس وَنان شاہد۔ تہٕ شہیٖد یُس خۄداے سٕنٛزِ وَتہِ منٛز پَنُن زُو چھُ دِوان، تٔمِس شہیٖد اَمہِ موٗجوٗب وَنان، ییٚلہِ سُہ خۄداے سٕنٛزِ وَتہِ منٛز پَنُن زُو چھُ پیش کران، سُہ چھُ فوراً حٲضِر گژھان خۄداے سٕنٛدِس بارگاہَس منٛز، تٔمِس نِش چھِ حٲضِر سپدان فرشتہٕ۔ تہٕ اللہ تعالیٰ چھُ یِہوٚے لفظ استعمال کران، یِم تۄہہِ پنٕنۍ حٲضِر چھِو موٗجوٗد۔ اور کینٛہہ مُفسریٖن وَنان، مُراد چھِ اَتھ نِش یِہِنٛدۍ بُت، یِمن یِم منٛگان ٲسۍ آسان۔ چوٗنٛکہِ تِمن اوس نظریات آسان، قیامتہٕ کہِ دۄہ گژھن حٲضِر سانہِ خٲطرٕ یِم خۄدایَس برونٛٹھ کُن سُفٲرِشہِ خٲطرٕ۔ اللہ تعالیٰ چھُ وَنان، أنۍتوکھ تِم معبوٗد تہِ، أنۍہوکھ تِم تہِ من دون اللہ، خۄدایَس بغٲر، خۄدایَس بغٲر۔ اَتھ منٛز چھُ اِشارٕ کہِ یہِ کلام چھُ اللہ تعالیٰ سُنٛد۔ ییٚلہِ تُہۍ خۄدایَس مٔنٛگِو، خۄدا چھُ سُے وَنان، مےٚ ہسا کوٚر یہِ نٲزِل پنٛنِس بنٛدَس حضرت محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ تٔمِس بغٲر یِم تہِ رویہِ زٔمیٖنَس منٛز تۄہہِ تَگنو اَنٕنۍ، چاہے تِم حٲکِم ٲسِن، چاہے تِم ؤکیٖل ٲسِن، چاہے تِم کیٛاہ ٲسِن، کٕم کٕم فلاسفر ٲسِن، تمامَن چھُ اللہ تعالیٰ چیلنج کران، جو رب نے نازل کیا قرآن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ، پوٗرٕ قرآن نہٕ کینٛہہ، بلکہِ اکھ سوٗرٕ تہِ أنۍتو حٲضِر پیش کٔرِتھ، تاکہِ اَسہِ باسہِ کہِ تُہۍ چھِو پنٛنِس دعواہَس منٛز پٔزۍ۔ ان کنتم صادقین، اگر تُہۍ پٔزۍ چھِو۔ رۄب چھُ بیان کران، فَإِن لَمْ تَفْعَلُوا، وۄنۍ اگر نہٕ تُہۍ ہیٚکِو کٔرِتھ، وَلَن تَفْعَلُوا، اور بوٗزِو، تۄہہِ ہیوٚکوٕ نہٕ کٔرِتھ کینٛہہ، مگر قیامتس تام چھُ میون دعویٰ چیلنج، تُہۍ ہیٚکِو نہٕ کٔرِتھ۔ ییٚلہِ تُہۍ بے بس چھِو اَتھ نِش، تُہۍ تاریخ بوٗزِو، پٔرِو، حضور صلی اللہ علیہ وسلم سٕنٛدۍ بنے دُشمن مکہ مکرمس منٛز۔ ییٖتۍ دُشمن بنے، صحابہ صٲبن واتنوو جانی تکلیف۔ حضور صلی اللہ علیہ وسلمس پٮ۪ٹھ لوگُکھ حملہٕ کرُن، نعوذ باللہ، حضور صلی اللہ علیہ وسلم کوٚرُکھ شہیٖد۔ ییٚمہِ موٗجوٗب پتہٕ ہجرتُک حُکم کوٚر اللہ تعالیٰ ہن، کوٚر حض؟ اگر یِمن خۄدایَن یہِ دعویٰ کوٚر، یپٲرۍ ووٚنکھ أنِو قرآن، اگر یِم تیٖتۍ آسہِ ہن یقیٖن یِمن کہِ نہ سا یہِ چھُ لُکن ہُنٛد کلام، تیٚلہِ اَنہِ ہن یِم قرآن پیش کٔرِتھ، حضوٗرس ٲسۍ نہٕ تیٚلہِ یِمن ضروٗری نعوذ باللہ قتل کرنٕچ ضروٗرت، شہیٖد کرنٕچ ضروٗرت۔ اَمیُک مطلب گوٚو، یِمو اوس یہِ اعتراف کوٚرمُت، أسۍ ہٮ۪کو نہٕ قرآن پیش کٔرِتھ، أسۍ ہٮ۪کو نہٕ قرآن ہُنٛد کلام اَتھ بنٲیِتھ۔ رۄب چھُ تی وَنان، تُہۍ ہیٚکِو نہٕ زانٛہہ تہِ۔ ییٚلہِ تُہۍ بے بس چھِو، تُہۍ چھِو بیٚیَن لفظن منٛز وَنان، یہِ ہسا چھُ خۄداے سُنٛد کلام۔ یُس یہِ کلام نٲزِل گوٚو حضور صلی اللہ علیہ وسلمس پٮ۪ٹھ، سُہ ہسا چھُ خۄداے سُنٛد رسوٗل تہٕ پیغمبر۔ فاتقوا النار، تیٚلہِ کھوٗژِو تَتھ نارَس نِش، وقودها الناس والحجارة، ییٚمِچ ترٛش آسن اِنسان تہٕ بیٚیہِ کَنہِ۔ اور کینٛہہ مُفسریٖن فرمان، کَنیو سۭتۍ آسن مخصوٗص کَنہِ، یِم جہنمُک نار زیادٕ بھڑکاون، یَتھ نار تیز گژھِ۔ اور کینٛہہ مُفسریٖن فرمان، مُراد چھِ تِم کَنہِ، یِم کَنہِ یِمو پَنٕنۍ بُت ٲسۍ بَنٲومٕتۍ، یِمَن یِم پۄتلَن منٛگان ٲسۍ۔ تِمَن کَنٮ۪ن تہِ بَنایہِ اللہ تعالیٰ پگاہ تۄہہِ سۭتۍ جہنمُک اَکھ حِصہٕ، جہنمُک اَکھ، أعدت للکافرین، یُس اللہ تعالیٰ ہن جہنم تیار کوٚرمُت چھُ، خٲطرٕ کوٚر تِمن لوٗکن خٲطرٕ یِم نافرمان چھِ، یِمو اِنکار کوٚر خۄداے سُنٛد، یِمو اِنکار کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ تہٕ یِمن دۄن آیہِ کریٖمن منٛز چھُ حضور صلی اللہ علیہ وسلم سٕنٛدِ رسالتُک تذکرٕ گژھان، ییٚمہِ طریٖقہٕ سان یُس قرآن ہٮ۪تھ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُنہٕ اِنسان سُنٛد کلام کینٛہہ، سُہ چھُنہٕ نبی سُنٛد پَنُن تہِ کلام کینٛہہ، بلکہِ سُہ کلام چھُ حضرت اللہ جل شانہ سُنٛد۔ تَمہِ سۭتۍ سپدیو معلوم حضور چھُ خۄداے سُنٛد پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا۔